اور یُس زَن ٲخری عشرۂ مبارک چھُ، لاسٹٕکۍ 10 دۄہ آسان، اَتھ منٛز چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکھ فضل آسان اَسہِ پٮ۪ٹھ، حضوٗرَن ہٕنٛز عنایت کہِ اَتھ منٛز چھِ کینٛہہ افراد اعتکافٕچ نیت کران، اعتکافَس منٛز حصہٕ نِوان۔ کیٛازِ چھِ نِوان حصہٕ؟ کیٛازِ کہِ مےٚ ووٚن گۄڈَے کہِ یِم ایام چھِ مخصوٗص، یِمَن منٛز چھُ رحمتن ہُنٛد نزوٗل آسان۔ تہٕ ییٚمِس اِنسانَس پنٛنٮ۪ن گۄنہَن مغفرت آسہِ کرناوُن، ییٚمِس اِنسانَس پنٛنہِ خٲطرٕ زادِ راہ ٲخرتَس منٛز تیار آسہِ کرُن، سُہ اِنسان چھُ یِمَن 10 دۄہَن قدر کران۔ مگر سٲری چھِنہٕ اعتکافَس اَژان، اَژان چھُ سُے ییٚمِس رۄب سُنٛد یَژھُن چھُ آسان، ییٚمِس اللہ تعالیٰ سُنٛد عنایت چھُ آسان۔ یہِ چھُ تٔمِس مُبارک یُس آز اعتکاف کرنہٕ خٲطرٕ تیار آسہِ، سانہِ طرفہٕ تہِ مُبارک اور تٔمِس چھُ رۄب سٕنٛدِ طرفہٕ تہِ مُبارک آسان، رۄب سٕنٛدِ طرفہٕ تہِ چھُ تٔمِس اَکھ خوش آمدیدی آسان۔ تہٕ یِم زَن وۄنۍ یِم ٲخری 10 دۄہ چھِ، اَتھ پٮ۪ٹھ چھِ أسۍ کیٛاہ کران؟ اعتکاف کران۔ چوٗنٛکہِ اعتکاف چھَنہٕ أزچی عبادت، عبادت چھِ پَتہٕ پٮ۪ٹھَے رواں دواں۔ اور اَتھ عبادتس سۭتۍ چھُ تعلق نبی پاک صلی اللہ علیہ وسلمن ہُنٛد تہِ۔ یہِ عبادت چھِنہٕ أسی یوت کران، یہِ عبادت چھِنہٕ کٔشیٖرِ منٛزٕے یوت کران، بلکہِ نبی پاک صلی اللہ علیہ وسلم ٲسۍ پانہٕ یہِ عبادت انجام، تِم ٲسۍ پانہٕ یِم 10 دۄہ اعتکافس منٛز بیٚہوان۔ تہٕ یہِ وۄنۍ کرٕ بہٕ حدیث مبارک بیان، تُہۍ یِیہِ پانے سمجھ کہِ یہِ عبادت چھِنہٕ أسی یوت کران۔ تو امہِ برونٛہہ کرٕ بہٕ آیہِ مبارکہ تۄہہِ خدمتس اندر عرض۔ اللہ رب العزت چھُ سورہ بقرہ آیت نمبر 186، 187 اتھ اندر بیان فرماوان، وَعَهِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَا بَيْتِيَ لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ۔ فرماوان اللہ رب العزت، اسہِ ہسا کٔر تاکید حضرت ابراہیم اور حضرت اسماعیل علیہم السلامن، یِمن کٔر اسہِ تاکید۔ شاباش، کیٛاہ کٔرٕکھ؟ تاکید، تنبیہ کٔرۍ۔ کمہِ خٲطرٕ؟ أَن طَهِّرَا بَيْتِيَ، کہِ یِم کرن میون گرٕ پاک، یِم کرن رۄب سُنٛد گرٕ پاک تہٕ صاف۔ اور پاک تہٕ صاف کٕہٕنٛدِ خٲطرٕ کرن؟ فرماوان، لِلطَّائِفِينَ وَالْعَاكِفِينَ، تِمن خٲطرٕ یِم ہسا طواف کرن اور بیٚیہِ یِم اعتکاف کرن۔ وٕچھِو، اللہ تعالیٰ دِوان حُکُم پیغمبرن، میون گرٕ کٔرِو پاک تہٕ صاف، اتھ کٔرِو صفٲیی۔ کٕہٕنٛدِ خٲطرٕ؟ اعتکاف کرن والٮ۪ن خٲطرٕ، اتھ گرس طواف کرن والٮ۪ن خٲطرٕ۔ تہٕ گویا کہِ اللہ تعالیٰ سُنٛد چھُ حُکُم، یِم زن اعتکافس اژن، یِہنٛدِ خٲطرٕ گژھِ جاے آسٕنۍ پاک تہٕ صاف۔ لہذا آز یِم اعتکافس اژن، أسۍ تہِ پزِ یہِ کوٗشِش کرٕنۍ، أسۍ کرو یتھ جایہِ تِم اعتکافس بیٚہن، أسۍ کرو مسجد صفٲیی، صاف صفٲیی، مسجد تھاوُن صاف شفاف۔ کٕہٕنٛدِ خٲطرٕ؟ ویسے چھِ امہِ علاوٕ تہِ مسجد صاف تہٕ پاک تھاوٕنۍ، مگر آز چھُ ثواب، آز چھُ رۄب سُنٛد حُکُم یہِ، رۄب سُنٛد سُنت۔ رۄبن حُکُم دیُتمُت پننٮ۪ن پیغمبرن کہِ یِم زن اعتکاف کرن وٲلۍ چھِ، یِم زن طواف کرن وٲلۍ چھِ، یِہنٛدِ خٲطرٕ کٔرِو میون گرٕ پاک تہٕ صاف۔ اور وَالرُّكَّعِ السُّجُودِ، بیٚیہِ تِمن ہٕنٛدِ خٲطرٕ یِم رکوع تہٕ سجدٕ کرن، یِم یتھ گرس اندر عبادت کرن۔ مگر اسہِ پزِ کم حقوق خیال تھاوُن، یہِ کرٕ بہٕ عرض ییٚتٮ۪ن کتھ کہِ اسہِ پزِ مسجد ہر وقتہٕ صفٲیی ہُنٛد خیال۔ أسۍ اگر نظر ترٛاوو، أسۍ چھِ نماز پران منٛزٕ منٛزَے۔ پتہٕ ییٚلہِ أسۍ مسجد ہٕنٛزِ یِمن لبن کُن چھِ نظر دِوان، یِمن چھِ آسان زرٕگ زال، چھِ آسان کِنہٕ نہٕ گرد آسان کھٔژمٕژ۔ مگر کٲنٛسہِ مُسلمانس چھُنہٕ گژھان گوار کہِ أسۍ کرو یہِ مسجد صاف۔ اَسہِ چھُ سوٗنٛچمُت، اَسہِ بنٲے مسجد ہٕنٛدۍ زِٹھۍ، یِمنٕے چھِ وۄنۍ کٲم، یِمٕے چھِ ڈوٗنۍ تہِ، یِمنٕے چھِ صفٲیی تہِ کرٕنۍ، یِمن چھِ باقٕے چیٖز تہِ کرٕنۍ، اَسہِ چھُنہٕ اَتھ سۭتۍ واٹھ۔ نہ۔ فرماوان، یُس مسجد ہٕنٛز صفٲیی کرِ، کیٛاہ کرِ؟ أمِس چھُ دِل زِندٕ گژھان۔ کیٛاہ چھُس گژھان؟ أمِس یُس زن مۄردٕ دِل چھُ آسان، أمِس چھُ دِل گژھان زِندٕ۔ أمِس چھُ اللہ تعالیٰ بے قرٲری، بے سکوٗنی دوٗر کران۔ کَمہِ سۭتۍ؟ یُس مسجد ہٕنٛز صفٲیی۔ لہذا اَسہِ پَزِ ہر أکِس اَتھ منٛز حصہٕ، چاہے بوٚڑ بُزرگ آسہِ کانٛہہ، جوان آسہِ کانٛہہ، لۄکُٹ آسہِ، بوٚڑ آسہِ، یہِ چھُنہٕ ضروٗری مسجد ہُنٛد زیُٹھ آسہِ سُہ، یہِ چھُنہٕ ضروٗری مسجد ہُنٛد مٮ۪مبر آسہِ سُہ، مسجد ہٕنٛدۍ مٮ۪مبر علاوٕ عام نفر تہِ ہیٚکہِ مسجد صفٲیی۔ أمِس رُکایہِ نہٕ مسجد ہٕنٛدۍ زِٹھۍ، ژٕ کیٛازِ کٔر صفٲیی؟ ما رُکایہِ نہٕ سُہ۔ نٮ۪ماز پرنہِ آو، سٲری ییٚلہِ نیرن، رۄب سٕنٛدِ رضا خٲطرٕ تُلہِ یہِ جاڑوٗ، لاگہِ صفٲیی کرنہِ۔ أمِس چھُ اللہ تعالیٰ رٲضۍ، أمِس کرِ اللہ تعالیٰ اَمہِ بدلہٕ دِلُک سکوٗن عطا۔ لہذا اَتھ منٛز گژھو أسۍ حصہٕ۔ تو وۄنۍ کیٛاہ کرن اللہ تعالیٰ بیان؟ فرماوان، مےٚ ہسا کوٚر یِمن تاکید، حضرت ابراہیم تہٕ حضرت اسماعیل علیہ السلامن، یِمن کٔر مےٚ اَمہِ چیٖزٕچ تاکید کہِ تُہۍ کٔرِو میون گرٕ پاک تہٕ صاف۔ کٕہٕنٛدِ خٲطرٕ؟ اعتکاف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، رکوع تہٕ سجدٕ کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ کیازِ کہِ یِم یِن میانہِ رضا خٲطرٕ کتھ منٛز؟ اعتکافس منٛز، مسجد منٛز۔ یِم یِن میانہِ رضا خٲطرٕ سجدٕ کرنہِ، یِم یِن میانہِ رضا خٲطرٕ پنُن سر جُکاونہِ۔ لہذا یِہنٛدِ خٲطرٕ گژھِ جاے صاف تہٕ پاک آسٕنۍ۔ تو از چھُ یہِ اکھ رۄب سٕنٛدِ طرفہٕ اکھ عنایت، یُس یژھِ سُہ کرِ نیت کہِ بہٕ کرٕ اعتکاف۔ کیٛاہ کرِ؟ اعتکاف۔ اور أمِس کرِ اللہ تعالیٰ یوٗت اجر عطا۔ فرموو نبی کریم صلی اللہ علیہ وسلم، فرموو، یُس ایمان سان، احتساب سان، نیک نیتی سان، خلوص سان رۄب سٕنٛدِ رضا خٲطرٕ اعتکاف چھُ کران، أمِس چھُ اللہ تعالیٰ پٔتِم تمام گُناہ معاف کران۔ سبحان اللہ۔ کیٛاہ چھُس کران؟ پٔتِم تمام گُناہ۔ اَمہِ کھۄتہٕ کیٛاہ چھُ ضروٗرت أکِس اِنسانَس؟ چھُ سا کینٛہہ؟ لہذا اَسہِ تہِ پَزِ کوٗشِش کَرٕنۍ اَتھ منٛز حِصہٕ نِنٕچ۔ یِم یَلہٕ آسَن، یِمَن فُرصت آسہِ، یہِ اورٕ یورٕ نَژَن، یہِ باقیَن غلط کامٮ۪ن منٛز، وانہٕ پینٛڈٮ۪ن پٮ۪ٹھ، لُکہٕ ہٕنٛدٮ۪ن گَرٕ پَتہٕ گَرٕ نَژَن، وانہٕ پَتہٕ وانہٕ نَژَن، تَمہِ کھۄتہٕ بہتر چھُ یِمَن 10 دۄہَن بیٚہمو مسجد شریٖفَس منٛز، اَتی کَرو ٹھہراو، اَتی کَرو خۄداے سٕنٛدِس دربارَس منٛز منٛگہٕ منٛگ، اَتی منٛگو خۄدایَس کہِ سانہِ خۄدایا، سانٮ۪ن گۄنہَن کَر مغفرت، سٲنِس حالَس پٮ۪ٹھ کَر رحم۔ دیو اللہ تعالیٰ تِمَن پٮ۪ٹھ تہِ رحم کَرِ اور یہِ بستی آسہِ تَتھ پٮ۪ٹھ تہِ کَرِ اللہ تعالیٰ رحم۔ تو وۄنۍ یُس یہِ اعتکاف کرُن چھُ، اتھ سۭتۍ چھِ کینٛہہ مسٲیِل تہِ اور امِچ چھِ کینٛہہ فضیلت تہِ۔ شاباش، اتھ سۭتۍ چھِ کینٛہہ مسٲیِل تہِ تہٕ فضیلت تہِ۔ فرماوان رد المختارس اندر کتاب الصوم باب الاعتکاف، اتھ اندر روایت حضرت سیدہ عائشہ صدیقہ طیبہ طاہرہ رضی اللہ تعالی عنہا چھِ روایت کران۔ فرماوان، ان النبی صلی اللہ علیہ وسلم کان یعتکف العشر الاواخر من رمضان۔ فرماوان حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان کہ نبی پاک صلی اللہ علیہ وسلم ٲسۍ رمضان کِس ٲخری عشرس منٛز اعتکاف کران۔ شاباش، کیٛاہ ٲسۍ کران؟ رمضان کِس ٲخری عشرس منٛز ٲسۍ اعتکاف کران۔ ثم اعتکف ازواجہ من بعدہ۔ فرماوان، ییٚلہِ وۄنۍ نبی پاک صلی اللہ علیہ وسلمو وصال کوٚر، ییٚلہِ وۄنۍ حضوٗرو ظٲہری وصال کوٚر، اَمہِ پتہٕ ٲسۍ نبی پاک صلی اللہ علیہ وسلمن ہٕنٛز گرٕ واجنہِ اعتکاف کران۔ یعنی یِمو تھوٚو یہِ سُنت زِندٕ، یِم روٗدۍ اَتھ پٮ۪ٹھ عمل کران، یِہنٛدِ خاندان منٛز روٗد یہِ جٲری۔ ییٚلہِ حضوٗرو وصال فرموو، اَمہِ پتہٕ آسہٕ یِہنٛز گرٕ واجنہِ تہِ اعتکاف۔ گوٚو، اَمہِ سۭتۍ گوٚو ثٲبت کہِ نبی پاک صلی اللہ علیہ وسلم ٲسۍ رمضان کِس ٲخری عشرس منٛز اعتکاف، اور بیٚیہِ گوٚو یہِ چیٖز تہِ ثٲبت کہِ یِم سانہِ ماجہِ بیٚنہِ چھِ، تِم تہِ ہیٚکن اعتکاف کٔرِتھ۔ تُہۍ چھا کَتھ یِوان سمجھ؟ تِم تہِ ہیٚکن اعتکاف کٔرِتھ، اور کران تہِ چھِ واریاہ، اور کرُن تہِ پَزِ۔ اور اَمہِ پتہٕ بیٛاکھ حدیث مبارکہ، یہِ حدیث مبارک چھُ شعب الایمانس اندر، باب فی الاعتکاف۔ حضرت سیدنا امام حسین رضی اللہ تعالیٰ عنہ چھُ روایت کران۔ توجہ چھا؟ کم چھِ روایت کران؟ حضرت امام حسین رضی اللہ تعالیٰ عنہ بیان فرماوان کہ نبی کریم صلی اللہ علیہ وسلم ہسا فرمو، من اعتکف عشرا فی رمضان، یُس شخص رمضان کِس عشرس منٛز اعتکاف کرِ، شاباش، کیٛاہ کرِ؟ رمضان کٮ۪ن 10 دۄہن منٛز کیٛاہ کرِ؟ اعتکاف کرِ۔ أمۍ سُنٛد اجر کیٛاہ؟ فرماوان نبی پاک صلی اللہ علیہ وسلم کوٚر بیان، فرمو، کان کحجتین و عمرتین۔ سبحان اللہ۔ فرماوان أمِس اعتکاف کرن وٲلِس چھُ دۄن حجن تہٕ دۄن عمرہن ہُنٛد ثواب۔ اَمہِ کھۄتہٕ کیٛاہ گژھِ أکِس اِنسانس آسُن؟ ییٚتہِ چھُ اِنسان تڑپان کہِ بہٕ گژھٕ ہا نا حجس، بہٕ کرٕ ہا نا عمرہ۔ تو اگر اِنسانس شوق آسہِ، مٲلی طاقتس منٛز کم آسہِ، طاقت آسٮ۪س نہٕ، بے مال و زر آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ از اکھ عظیٖم چیٖز تھاوان، حضوٗر اکھ عظیٖم چیٖز فرماوان، ییٚمہِ سۭتۍ یہِ اکی حجُک نہٕ کینٛہہ، اکی عمرُک نہٕ کینٛہہ، بلکہ یہ دو حج اور دو عمرے کا ثواب پا سکتا ہے۔ أمۍ سٕنٛدِ خٲطرٕ چھُ حُکم، یہِ کیٛاہ کرِ؟ 10 دۄہن کرِ اعتکاف، اللہ تعالیٰ کرٮ۪س دۄن حجن تہٕ دۄن عمرہن ہُنٛد ثواب۔ اور یُتُے یوت نہٕ کینٛہہ، سنن ابن ماجہ، کتاب الصوم، اتھ اندر روایت، حضرت سیدنا ابن عباس رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان نبی کریم صلی اللہ علیہ وسلم فرمو، هو یکف الذنوب ویجری له من الحسنات کعامل الحسنات کلها۔ فرماوان، معتکف یُس زن چھُ آسان، یہِ چھُ گۄنہو نِش باز روزان۔ کیٛاہ چھُ روزان؟ یُس مسجد منٛز اعتکافس ژاو، یہِ کرِ اتہِ گۄناہ؟ ما کرِ۔ أسۍ چھِ ویسے اعتکاف نٮ۪بر ماہِ رمضانس منٛز کھوژان غلطین، گۄنہن، غلطی گژھِ نہٕ گژھٕنۍ، مگر یُس وۄنۍ اعتکافس رۄب سٕنٛدِ رضا خٲطرٕ اژِ، تٔمِس گژھِ غلطی؟ سُہ کرِ کوٗشش کہِ مےٚ گٔژھ نہٕ غلطی گژھٕنۍ۔ فرماوان، یُس یہِ اعتکاف وول چھُ آسان، معتکف چھُ آسان، یہِ چھُ گۄنہو نِش باز روزان، گۄنہو نِش پتھ روزان۔ وَيُجْرَى لَهُ مِنَ الْحَسَنَاتِ كَعَامِلِ الْحَسَنَاتِ كُلِّهَا۔ فرماوان، أمِس چھِ تِم تمام نیکی میلان۔ کتھ سمجھزیو، أمِس چھِ تِم تمام نیکی میلان، یِم تِمن تمامن، یِم تمام نیکی چھِ کران، یعنی یِم تمام لُکھ تمام نیکی چھِ کران، تِمن تمام لُکن ہٕنٛز نیکی چھِ أمِس لیکھنہٕ۔ کتھ آیہِ سمجھ؟ یعنی یِم تمام لُکھ کیٛاہ چھِ کران؟ نیکی چھِ کران۔ تِمن تمامن ہٕنٛز نیکی چھِ أمِس اعتکاف کرن وٲلِس یِوان لیکھنہٕ۔ یہِ کوٗتاہ ثواب چھُ وۄنۍ؟ دۄن حجن ہُنٛد ثواب، دۄن عمرہن ہُنٛد ثواب، تمام گناہ معاف۔ اور نیکی کۭژاہ چھِ اَسہِ یِوان لیکھنہٕ؟ ییٖتیٛاہ تمام عاملین، ییٖتیٛاہ تمام نیکوکار نیکی چھِ کران، تیٖژاہ نیکی چھِ أمِس کُنی زٔنۍ یِوان لیکھنہٕ۔ اور اَمہِ علاوٕ تہِ چھِ کینٛہہ فضیلت، مگر أسۍ اگر یُتُے یوت تھاوو یاد کہِ اَسہِ چھُ پٔتمٮ۪ن تمام گۄنہَن مغفرت بنان، اور بیٚیہِ چھُ سٲنۍ اللہ تعالیٰ نیک حاجات تہِ روا کران، بیٚیہِ چھُ اللہ تعالیٰ سانٮ۪ن گۄنہَن مغفرت کرنس سۭتۍ سۭتۍ اَسہِ نیک عملہٕ تہِ لیکھان، اور اَتھ سۭتۍ سۭتۍ بیٚیہِ دۄن حجن تہٕ دۄن عمرہن ہُنٛد ثواب لیکھان۔ اَمہِ کھۄتہٕ کیٛاہ فضیلت آسہِ؟ ما آسہِ؟ اگر أسۍ یَتھ سَنو، یہِ چھَنہٕ کم فضیلت، یہِ چھُنہٕ کم درجہٕ اعتکاف کرن وٲلِس۔ لہذا یِم اعتکافس اَژن، تِمن پزِ پننِس دِلس منٛز یہِ کتھ تھاوٕنۍ کہِ أسۍ ییٚلہِ اعتکافس اَژو، نیک نیتی سان اَژو، رۄب سٕنٛدِ رضا خٲطرٕ اَژو، اَسہِ کرِ اللہ تعالیٰ پٔتمٮ۪ن تمام گۄنہن معاف۔ اور برونٛٹھ کُن دی اَسہِ اللہ تعالیٰ گۄنہو نِش بچنُک توفیق، سٲنِس حالس پٮ۪ٹھ کرِ رحم، بیٚیہِ کرِ سٲنۍ نیک حاجات روا، اور اَتھ سۭتۍ سۭتۍ کرِ اللہ تعالیٰ اَسہِ دۄن حجن تہٕ دۄن عمرہن ہُنٛد ثواب عطا۔ اور وۄنۍ چھِ اعتکافٕکۍ کینٛہہ چند مسائل، یِم تہِ گژھن پتہ آسٕنۍ۔ فضیلت بوٗزِو تُہۍ تھوڑا، مگر مسلہٕ تہِ چھِ کینٛہہ آسان، بے خبری ہٕنٛدِ وجہ سۭتۍ چھِ أسۍ پتہٕ سورُے ضایع کران۔ بہٕ دِمہٕ تۄہہِ مثال، أسۍ چھِ دۄہس بیٚہوان روزدر، فاقے چھِنہ بیٚہوان، کھٮ۪نہٕ چٮ۪نہٕ نِش بچان، حلال کھٮ۪نہٕ نِش بچان۔ أسۍ چھِنہٕ ٲسس منٛز، مےٚ دِژے اوترٕ مثال، انسان چھُ کۄلہٕ کس کران، ٲسس منٛز چھُ آب آسان، مگر یہِ چھُنہٕ بۄن کُن والان۔ خدائی خوف سۭتۍ چھُنہٕ یہِ بۄن کُن والان، حالانکہ اس کو دیکھنے والا کوئی نہیں، لیکن یہ پھر بھی اپنے رب کی رضا کے لیے جو منہ میں لیا ہوا پانی اس کو حلق سے نیچے نہیں اتارتا ہے، یہِ چھُ واپس کران۔ کیازِ؟ أمِس چھُ خداے سُنٛد خوف کہِ مےٚ گٔژھ نہٕ آبہٕ سرٛیٚہہ تہِ بۄن کُن وسُن کِہیٖنۍ تہِ۔ مگر ییٚلہِ وۄنۍ یِہوٚے روزدر دۄہس فاقے روٗد، شامن کوٚرُن 2 منٹ برونٛٹھٕے اَتہِ یہِ افطار۔ چھِنہ أڑۍ، پٔتمہِ لٹہِ کریٛاو مےٚ مسلہٕ بیان، اَسہِ چھُ حدیث مبارکس اندر چھُ آمُت، افطارس منٛز ٲسۍزیو جلدی کران، مگر جلدی کرنُک مطلب چھُنہٕ کینٛہہ کہِ 2 منٹ برونٛٹھ۔ جلدی کرنُک مطلب چھُ افطارُک وقت ووت، 6:35 چھُ افطار، 35 چھُ کرُن۔ وۄنۍ چھُنہٕ پرٛارُن کینٛہہ، بیٚہمہٕ بیٚیہِ 10 منٹن، مےٚ میلہِ ثواب، نہ، یہِ چھُ غلط، یہِ چھُنہٕ ٹھیٖک۔ جلدی کرنُک مطلب چھُ یی۔ اور أڑۍ حضرات چھِ ونان جلدی کرنُک مطلب چھُ کیٛاہ؟ 2 منٹ برونٛٹھ۔ اور تِم چھِ کران تہِ، تِم چھِ پنٕنۍ روزٕ ضایع کران، پنٕنۍ پنٕنۍ عقل، پنُن پنُن حساب کتاب۔ لہذا أسۍ چھِنہٕ تہِ نِوان مُراد، أسۍ چھِ دپان جلدی کرنس مُراد کیٛاہ؟ اَتہِ یہِ غروٗبِ آفتاب گوٚو تہٕ سۭتی پزِ اَسہِ افطار۔ تہٕ مےٚ ٲس کتھ کرٕنۍ یہِ عرض، دۄہس چھُ انسان فاقے بیٚہوان، وۄنۍ اگر یہِ 2 منٹ برونٛٹھ پننہِ جہالت کہِ وجہ سۭتۍ، غفلت کہِ، لا علمی کہِ وجہ سۭتۍ 2 منٹ برونٛٹھٕے افطار کرِ، أمِس یی نا روزٕ؟ اَتہِ ما چلہِ أمِس، ٲس نہٕ پَیی۔ کیٛازِ چھَس نہٕ پَے؟ أمِس چھُ ہیٚچھُن، دیٖن چھُس فرض ہیٚچھُن، علمِ دیٖن چھُ ضروٗری ہیٚچھُن۔ کیٛازِ ہیٚچھُن؟ أڑۍ چھِ دَپان، ہے، مےٚ نَے ٲس پَیی، وَلہٕ خۄدا دِیِن معٲفی، مےٚ ما چھِ پَیی، یہِ چھُ مولوِیَنٕے یوت پَے، مےٚ چھَنہٕ پَے۔ یہِ چھُنہٕ مولوِیَن وولوِیَن چَلہِ نہٕ اَتہِ۔ علمِ دیٖن چھُ فرض، اَسہِ پَزَن روزَن ہٕنٛدۍ، زکاتٕکۍ، نمازَن ہٕنٛدۍ مسٲیِل سَمجھٕنۍ۔ گوٚو دۄہَس بیوٗٹھ یہِ فاقَے، أمۍ کوٚر لاسٹَس 2 مِنٹو سۭتۍ یا 1 مِنٹہٕ سۭتۍ پَنٕنہِ روزٕ ضایع۔ کیٛازِ کَرن ضایع؟ أمِس اوس نہٕ مسلہٕ پَتہ۔ أمۍ پرٛژھ نہٕ زانٛہہ مولوی صٲبَس مسلہٕ اور مولوی صٲبَن ووٚنُس تہِ نہٕ۔ سُہ چھُ پَتہٕ الگ سوال، غلطی کٔمِس چھِ، کیٛاہ چھِ، مگر کَتھ چھِ مےٚ یہِ کَرٕنۍ عرض کہِ أمۍ سٕنٛدِ لا علمی کہِ وجہ سۭتۍ گوٚو أمۍ سُنٛد دۄہ ضایع۔ یِتھَے پٲٹھۍ چھِ أڑۍ حضرات اعتکافَس بیٚہوان، پَنٕنۍ 10 دۄہ ضایع کَران، حالانکہِ یِم گژھن نہٕ ضایع گژھٕنۍ، یِم گژھن نہٕ ضایع گژھٕنۍ۔ أمِس گژھِ اَتھ پٮ۪ٹھ کیٛاہ ثواب میلُن؟ حجُک تہٕ عمرُک ثواب میلُن۔ مگر أسۍ چھِ کران کٲم، لا علمی ہِنٛدِ وجہ سۭتۍ چھِ أسۍ اَمہِ چیٖزٕ نِش غٲفِل روزان۔ تھوڑا کرٕ بہٕ مُختصر کینٛہہ مسلہٕ بیان۔ یورٕ چھِ یِم دَپان صدقاتُک تہٕ زکاتُک کٔرِو بیان۔ بہٕ کرٕ وۄنۍ اعتکافُک، کِنہٕ بہٕ کرٕ اَمیُک، اگر تُہۍ 2 مِنٹ دِیِو علاوٕ تہٕ دِیِوا؟ چلو ٹھیٖک چھُ۔ تو اعتکافس منٛز چھُ گۄڈٕنیتھ تھاوُن یاد، اعتکاف خٲطرٕ چھُ مُسلمان تہٕ عاقل آسُن شرط۔ توجہ چھا؟ مُسلمان تہٕ عاقل آسُن شرط، بالغ آسُن چھُنہٕ شرط۔ یعنی اگر اکھ انسان مُسلمان آسہِ، غیر مُسلم ہیٚکہِ نہٕ اعتکاف کٔرِتھ، اور اتھ سۭتۍ سۭتۍ گژھِ عاقل آسُن، أمِس گژھِ عقل تہٕ شعوٗر آسُن۔ کیٛاہ گژھِ آسُن؟ عقل تہٕ شعوٗر۔ بے شعوٗر گژھِ نہٕ آسُن یہِ، یعنی أمِس گژھِ مسجد ہُنٛد تقدس پتہ آسٕنۍ، أمِس گژھِ شعوٗر آسُن کہِ صحیح کیٛاہ چھُ۔ تہٕ اگر لۄکُٹ شُر اَژِ اعتکافس، أمِس آسہِ پتہٕ سمجھ، فہم آسٮ۪س، عاقل آسہِ، یہِ ہیٚکہِ اعتکاف۔ بالغ اگر نہٕ آسہِ، تہِ چھُنہٕ ضروٗری۔ لیکن اگر وۄنۍ یہِ زیادٕ لۄکُٹ آسہِ، أمِس آسہِ نہٕ پَیی مسجد کیٛاہ گٔے، وضوٗ کیٛاہ گوٚو، باقٕے چیٖز کیٛاہ گٔے، تیٚلہِ ہیٚکہِ نہٕ أمۍ سُنٛد اعتکاف درست گٔژھِتھ۔ کتھ آیہِ سمجھ؟ گوٚو کیٛاہ چھُ ضروٗری؟ مُسلمان تہٕ عاقل آسُن چھُ ضروٗری، بالغ آسُن چھُنہٕ ضروٗری۔ اور اتھ سۭتۍ سۭتۍ اعتکافس منٛز چھِ أسۍ کران کٲم، اعتکافس منٛز چھِ أسۍ اکھ خاص جاے متعین کران، اَتھ چھِ أسۍ پردٕ دِوان، چھِنہ دِوان؟ ضروٗری چھُنہٕ یہِ، أڑۍ چھِ بناوان تیٖژاہ، بناوان ڈبہٕ بوٚڑ، پتہٕ چھُ نٮ۪مازِ تہِ تکلیٖف۔ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز پرو، أسۍ ہٮ۪کو نٮ۪مازِ وِزِ سُہ تھوٚد تُلِتھ۔ یہِ چھا کتھ یِوان سمجھ؟ اصلی چھُ اعتکافُک مطلب چھُ گۄڈٕ سمجھُن، اعتکاف چھُ بنیومُت عکف سۭتۍ۔ کمہِ سۭتۍ؟ عکف کا مطلب ہے ٹھہرنا۔ کیا کرنا؟ ٹھہرنا۔ اور اصطلاحی معنی چھُ رۄبہٕ سٕنٛدِ رضا خٲطرٕ مسجد منٛز ٹھہرُن۔ برائے مہربٲنی اورٕ یِم یِوان چھِ، یِم کھسن برونٛٹھ برونٛٹھ، یِم بٕتھِ کَنۍ آمٕتۍ چھِ، یِم تہِ کھسن یِکُن، اورٕ چھِ بیٚیہِ تہِ کینٛہہ افراد یِوان، اَتہِ چھُ گژھان مُشکِل پَتہٕ۔ کھٔسِو برونٛٹھ برونٛٹھ۔ شاباش۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب۔ یا نبی چار کر حض لاچار، دستگیری کریو گناہگارن۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ بہٕ اوسُس عرض کران، اعتکاف خٲطرٕ کٔژ چیٖز چھِ شرط؟ عاقل تہٕ مسلمان۔ بالغ آسُن چھُنہٕ ضروٗری۔ اگر کانٛہہ لۄکُٹ شُر دَپہِ بہٕ تہِ اَتھ اعتکافَس، پَتہٕ آسہِ سُہ عاقل، أسۍ ہٮ۪کو نہٕ سُہ رُکٲیِتھ۔ پَتہٕ چھِ أڑۍ بُزرگ لاگان لڑٲے، ہے، یہِ کیٛاہ، یہِ شُر چھُ، أمِس چھَنہٕ پَیی، لہذا تہِ گژھِ نہٕ کَرُن۔ أمِس گوٚو شوق، اگر عاقل چھُ، أمِس چھَنہٕ ستاوٕنۍ۔ پانہٕ بیٚہن نہٕ کینٛہہ، مگر أمِس تہِ دِہن نہٕ بیٚہنہٕ، لہذا اَتھ منٛز گژھِ رعایت کَرٕنۍ۔ البتہ اگر ناسمجھ بَچہِ آسہِ، تٔمِس چھُنہٕ اجازت۔ تو اَمہِ پَتہٕ اوسُس بہٕ عرض کران، اعتکاف وٲلۍ چھِ بیٚیہِ یہِ تہِ کران، اکھ اہم مسلہٕ، یِم ییٚلہِ اعتکافس ژاے، شریعتُک حُکُم چھُ، أمِس چھِ زٕ حاجت، اکھ گوٚو حاجتِ طبعی، بیٛاکھ گوٚو حاجتِ شرعی۔ کٔژ؟ حاجتِ طبعی، بیٛاکھ گوٚو حاجتِ شرعی۔ حاجتِ طبعی گوٚو وضوٗوٕچ ضروٗرت پیٚیہِ، غسلٕچ ضروٗرت پیٚیہِ، استنجاہٕچ ضروٗرت پیٚیہِ، پیشاب کرنٕچ ضروٗرت پیٚیہِ، اَمہِ خٲطرٕ چھُ أمِس مسجد نٮ۪بر نیرُن۔ یہِ گوٚو اکھ حاجت، اتھ چھِ ونان حاجتِ طبعی۔ بیٛاکھ گوٚو حاجتِ شرعی، نمازِ جمعہ خٲطرٕ گژھُن۔ کمہِ خٲطرٕ؟ نمازِ جمعہ خٲطرٕ۔ مگر اتھ منٛز چھِ أسۍ غفلت کران، أتھۍ منٛز چھِ أسۍ اعتکاف پھٕٹراوان۔ کِتھ پٲٹھۍ؟ یُس وۄنۍ یہِ معتکف چھُ، ییٚلہِ یہِ پیشاب کرنہٕ خٲطرٕ درٛاو یا وضوٗ کرنہٕ خٲطرٕ درٛاو، یہِ چھُنہٕ پتہٕ أتھی بیٚہوان کتھن۔ اگر یہِ کتھن بیوٗٹھ، اعتکاف پھٕٹہِ۔ أمِس چھُ حُکُم، یہِ درٛاو مسجد نٮ۪بر، أمِس چھُ پنٕنۍ حاجت پوٗرٕ کرٕنۍ اور سۭتی چھُ واپس۔ اگر کانٛہہ سلام کرِ، سلام دِیہِ جواب، خٲر پٲٹھۍ کرِ، ٹھیٖک چھُو حظ؟ اہن حظ ٹھیٖک، بس۔ یہِ نہٕ کینٛہہ، کیٛاہ چھُکھ کران آسان، کتہِ چھُکھ آسان، کیٛاہ چھُکھ پران آسان، کوٗتاہ چھُکھ پران آسان، وۄنۍ بیٚہہِ دربارس، اورٕ کیٛاہ حالتھا، کٲم کِژھ چھِ، باقٕے چیٖز چھِنہ أڑۍ پتہٕ دربار کران، تہِ چلہِ نہٕ۔ ییٚتہِ چھِ أڑۍ پتہٕ یہِ تہِ کران، یُتھُے تراویح چھِ پران، پتہٕ چھِ پنٕنۍ أمِس دوس آسان، چھِ پتہٕ نٮ۪بر کُن نیران، پتہٕ آسان أتی دربارس بِہِتھ نٮ۪برٕ کنہِ۔ اَسہِ چھُ یہِ تہِ وُچھمُت، أڑۍ چھِ پتہٕ یُتھُے تراویح پٔرِتھ چھِنہ نیران، پتہٕ نیران نٮ۪بر دوستن سۭتۍ، پتہٕ آسان نٮ۪برٕ کنہِ دربارس بِہِتھ۔ اَمہِ سۭتۍ چھُ اعتکاف پھٕٹان۔ اعتکافس چھُ اَژُن، وضوٗ کوٚر، واپس آو، ٹھیٖک، غسل کوٚر، واپس آو، یا بدل کانٛہہ حاجت آسہِ، پیشاب وغیرہ، سۄ حاجت کٔر پوٗرٕ تہٕ آو۔ کتھن چھُنہٕ بِہُن، البتہ سلامہِ ہٮ۪کو جواب، خٲر پٲٹھۍ ہٮ۪کو ژھوٚٹ کٔرِتھ، ٹھیٖک چھُو حظ؟ اہن حظ ٹھیٖک، بس، زیادٕ چھِنہٕ کتھ کرنہِ بلا ضروٗرت کینٛہہ۔ اور بیٛاکھ چیٖز، اَمہِ پتہٕ چھُ جمعُک مسلہٕ، جمعہ خٲطرٕ ہیٚکہِ یہِ، یُس زن اگر أمِس اَتہِ جامع آسہِ کینٛہہ، یہِ ہیٚکہِ بیٚیِس جایہِ نٮ۪ماز پرنہٕ خٲطرٕ گٔژھِتھ۔ تور گژھِ یہِ مِنٹ 10 برونٛٹھ، زیادٕ سُلی چھُنہٕ گژھُن۔ یُتھُے نٮ۪مازِ روزن مِنٹ 10، خۄطبس روزن مِنٹ 10، واتہِ مسجد منٛز، کرِ استقرار، پرِ نٮ۪ماز وٮ۪ماز، اَمہِ پتہٕ ہیٚکہِ درود سلام وغیرہ پٔرِتھ اصل پٲٹھۍ واپس۔ پتہٕ چھُنہٕ وَتی بِہُن کٲنٛسہِ سۭتۍ سمکھٕنۍ تہٕ کرِ تٔمِس سۭتۍ دربار، اَمہِ سۭتۍ تہِ ہیٚکہِ اعتکاف پھٕٹِتھ۔ تۄہہِ چھو کتھ سمجھ؟ اور بیٛاکھ چیٖز تھاوُن، یہِ غفلت چھِ أسۍ کران، یہِ أسۍ چھِ کران کٲم، دٔج ولان، چھِنہ ولان؟ آسان پتہٕ نٮ۪مازِ منٛز تہِ دٔج ؤلتھٕے، نٮ۪مازِ ورٲے تہِ دٔج ؤلتھٕے۔ یوٗت چھُنہٕ یہِ ہُہ، مثال اعتکاف وول چھُ، أمۍ سٕنٛدِ خٲطرٕ چھِ خاص جایہِ چھِنہٕ أسۍ بناوان، پردٕ دِوان۔ یہِ چھُنہٕ اَمہِ موٗجوٗب دِوان أسۍ کینٛہہ کہِ أمِس کُن گژھِ نہٕ نظرِ پیٚنۍ۔ سانہِ چھُ تھوٚمُت یاد کینٛہہ کہِ مےٚ کُن گوٚژھ نہٕ وٕچھُن۔ یِتھ پٲٹھۍ غیر محرمس کُن چھُ اَسہِ شریعتُک حُکُم، تِتھ پٲٹھۍ مےٚ کُن گژھِ نہٕ کٕہٕنۍ وٕچھُن۔ یہِ چھُنہٕ سُہ حُکُم، بلکہِ أمِس چھُ حُکُم تنہٲیی گژھِ أمِس، گژھِ عبادتس منٛز گژھِ أمِس کانٛہہ روک تھام یُن، عبادتس منٛز گژھِ أمِس کانٛہہ ڈسٹربنس گژھٕنۍ۔ اَوٕ موٗجوٗب چھِ أسۍ أمِس الگ جاے دِوان تاکہِ یہِ کرِ پنٕنۍ عبادت، یہِ کرِ رۄب سٕنٛز عبادت، أمِس گوٚژھ نہٕ کانٛہہ ڈسٹرب گژھُن۔ ییٚمہِ ساتہٕ یہِ فرض نٮ۪ماز پرنہٕ خٲطرٕ اَمہِ منٛز نٮ۪بر نیرِ، یُس أمِس بنٲیِتھ چھُ آسان، یہِ ہیٚکہِ اَصٕل پٲٹھۍ دٔج پتھر ترٲیِتھ، جماعتس سۭتۍ نٮ۪ماز پٔرِتھ، پتہٕ ہیٚکہِ یہِ واپس اندر۔ أڑۍ چھِ پتہٕ أتی نٮ۪ماز تہِ پران، باقٕے چیٖز تہِ چھُنہٕ کرُن، تیٖژاہ روک تھام چھَنہٕ۔ کتھ آیا سمجھ؟ اور بیٚیہِ چھُ تھاوُن یہِ چیٖز یاد، اعتکافٕکۍ اقسام۔ اکھ گوٚو نفلی اعتکاف، بیٛاکھ گوٚو واجب اعتکاف، بیٛاکھ گوٚو سُنت اعتکاف۔ ترٛےٚ۔ کٔژ؟ تُہۍ چھِ حظ توجہ؟ کٔژ اعتکاف چھِ؟ اکھ گوٚو سُنت کفایہ، یُس أسۍ آز چھِنہ کران ٲخری 10 دۄہن منٛز، اتھ چھِ ونان سُنت کفایہ۔ کیٛاہ چھِس ونان؟ سُنت کفایہ۔ بیٛاکھ گوٚو اعتکاف واجب تہٕ بیٛاکھ گوٚو نفلی اعتکاف۔ سُنت اعتکاف کفایہ چھِ ونان تتھ، یُس زن أسۍ یتھ ماہِ رمضان کِس ٲخری عشرس منٛز چھِ، اتھ کیٛاہ چھِ ونان؟ سُنت کفایہ۔ اگر محلس منٛز أکۍ نفرن کوٚر، سٲری گٔے بری الذمہ۔ اور اگر نہٕ محلہٕ منٛز کٲنٛسی کوٚر، سورُے محلہٕ گژھِ گۄناہ گار۔ یہِ آوا سمجھ؟ بیٛاکھ گوٚو واجب۔ واجب اعتکاف ونان تتھ، اگر کٲنٛسہِ نظر آسہِ مٲنمٕژ، منت آسہِ مٲنمٕژ، منت یتھ زن ونان چھِ أسۍ۔ مثال کے طور پر کٲنٛسہِ دوٚپ، اگر مےٚ نیٚچوٗ زاو، بہٕ کرٕ 10 دۄہن اعتکاف۔ یا اگر مےٚ فلٲنۍ حاجت درٛاو، بہٕ کرٕ 15 دۄہن، 10 دۄہن، یا کٔژن دۄہن آسہِ نیت کٔرمٕژ، منت آسن مٲنمٕژ، اتھ چھِ ونان واجب اعتکاف۔ اتھ کیٛاہ چھِ ونان؟ بیٛاکھ گوٚو نفلی اعتکاف، یُس أسۍ یِتھَے پٲٹھۍ چھِ نیت کران یِمو دۄیو علاوٕ، تتھ چھِ ونان نفلی اعتکاف۔ وۄنۍ آوا سمجھ تۄہہِ اعتکافس کٔژ قٕسم چھِ؟ اور یُس أسۍ آز کران چھِ، اتھ کیٛاہ چھِ ونان؟ سُنتی۔ اگر محلہٕ منٛز اکھ بیٚہہِ، سٲری گژھن بری الذمہ، سارنٕے وسہِ نکھٕ۔ اور اگر نہٕ کٕہٕنۍ بیوٗٹھ، تیٚلہِ گژھِ سورُے گام، سورُے محلہٕ گۄناہ گار۔ امیُک چھُ خیال تھاوُن۔ اور یُس زن یہِ معتکف چھُ آسان، أمۍ سٕنٛدِ خٲطرٕ چھُ حُکُم کہِ یہِ کرِ کوٗشِش عبادتٕچ، ریاضتٕچ، باقین چیٖزن ہٕنٛز۔ تُہۍ چھِو کتھ یِوان سمجھ؟ توجہ تھٲیزیو۔ ییٚتہِ اگر کانٛہہ اعتکاف وول آسہِ، أمِس بِہُن آسہِ، سُہ تھایہِ خصوٗصاً توجہ۔ ویسے پَزِ سارنٕے تھاوُن، مگر خصوٗصاً تھاوِ تِم توجہ۔ یُس اعتکاف وول آسہِ، أمِس چھِ کوٗشِش کَرٕنۍ صرف پَنُن وقت کَتھ منٛز گُزارُن؟ رۄب سٕنٛدِس عبادتَس منٛز۔ پان چھُنہٕ مارُن، أمِس چھِ آرام رَژھ تہِ کَرٕنۍ، مگر پَتہٕ چھُنہٕ شۄنٛگنُے یوت۔ یہِ پَرِ شامَن ترٲوی، تَتہِ دِیہِ نظر، سٲری درٛایا چاے وال بۄن کُن، ترٛایہِ بِستَر شۄنٛگہِ، صُبحن وۄتھِ فجرَن، تہِ چھُنہٕ کَرُن، تیٚلہِ چھِ ہِشی کَتھا، چھَنا؟ أمِس چھِ کوٗشِش کَرٕنۍ، أمِس چھُ بیدار روزُن۔ شۄنٛگُن تہِ چھُ کینٛژَس کالَس، مگر کوٗشِش کَرٕنۍ بیدار تہِ روزُن تہٕ آرام تہِ کَرُن، اور أمِس چھِ زیادٕ کوٗشِش کَرٕنۍ پنٛنٮ۪ن گۄنہَن مغفرت کَرناونٕچ، پنٛنِس محلَس خٲطرٕ دُعا کَرُن، پنٛنٮ۪ن رِشتہٕ دارَن، یارَن دوستَن دُعا کَرُن، ہاں؟ اور یِم باقٕے معاملات، تِلاوت کَرٕنۍ، ذِکر و اذکار کَرٕنۍ، دروٗد پَرُن، نوافل پَرٕنۍ، یِمَن چیٖزَن ہٕنٛز پَزِ أمِس کثرت۔ 10 دۄہَن چھِ أمِس یہِ مشقت تُلٕنۍ، اللہ تعالیٰ کَرِ أمِس پَتہٕ یہِ اجر عطا۔ اَکھ واقعہ کَرٕ ہا بہٕ عرض، ہٮ۪کا کٔرِتھ؟ 2 مِنَٹ۔ یِم اعتکاف کَرَن وٲلۍ، تاکہِ یِہُنٛد دِل گژھِ تھوڑا شاد۔ فرماوان، اَکھ شخصا اوس، یہِ اوس ژوٗر کَران۔ کیٛاہ اوس کَران؟ ژوٗر کَران۔ یہِ کَرٕ بہٕ یہِ کَتھ بیان کہِ یُس یہِ اعتکاف کَرَن وول چھُ آسان، أمِس کَمہِ آیہِ چھُ اللہ تعالیٰ ہدایت دِوان۔ اور اَتھ سۭتۍ چھُ یہِ تھاوُن یاد، أڑۍ شخص چھِ اعتکاف کَران، پَتہٕ چھِنہٕ تِم مسجد نظرا دِوان، پَتہٕ چھِ تِم بیٚیہِ تی کَران یہِ تِم ٲسۍ۔ یہِ اعتکاف چھُ اَسہِ اَکھ ہدایتُک اَکھ ذٔریعہٕ۔ اَتھ منٛز چھِ أسۍ پَنُن پان سُدھاران۔ پَتہٕ پَزِ اَسہِ أتھۍ بیسَس پٮ۪ٹھ پَنُن پان برونٛہہ کُن تہِ پَکناوُن۔ أسۍ چھِ کَران 10 دۄہَن اعتکاف، قمیٖض یَزار لوگ، ٹوٗپۍ لٲج، دٲر تھٲو، اعتکاف منٛز درٛاو، پَتہٕ چھِ بیٚیہِ آسان تیُتھُے یُتھ اوس۔ نہ نٮ۪ماز، پَتہٕ بیٚیہِ لٮ۪کہٕ لٮ۪کھ، کینٛہہ تام باقٕے چیٖز، لوٚنٛڈَن سۭتۍ پَکُن، چھُنہ؟ پَتہٕ گژھِ نہٕ تہِ گژھُن، یہِ گژھِ پَتہٕ اَمیُک تقدُس برقرار تھاوُن۔ تو فرماوان، اَکھ شخص اوس، یہِ اوس ژوٗر۔ کیٛاہ اوس؟ تُہۍ چھا توجہ؟ ٲخری کَتھ کَرٕ بہٕ، اَمہِ پَتہٕ کَرو أسۍ نماز ادا۔ یہِ اوس ژوٗر۔ کیٛاہ اوس؟ فرماوان، اَکہِ ساتَن آو أمِس اِرادٕ، دوٚپُن، بہٕ چھُس لۄکچہِ لۄکچہِ ژوٗر کَران، مےٚ چھُنہٕ فٲیدٕ یِوان۔ شوٹھَس پَزِ آز بٔڑ پَہَم ژوٗرا کَرٕنۍ، یُتھ کینٛژَس کالَس پَتہٕ آرام کَرو۔ یِتھ پٲٹھۍ أسۍ چھِ دَپان، ہے، أسۍ چھِ دۄہَے زینان 200، آز زینو 1000، پَتہٕ کَرو دۄن ترٛٮ۪ن دۄہَن آرام۔ یہِ اوس ژوٗر، أمۍ دوٚپ، بہٕ چھُس کَران لۄکچہِ لۄکچہِ ژوٗر، حٲصِل چھُنہٕ گژھان۔ آز کیٛاہ کَرٕ بہٕ وۄنۍ؟ توجہ۔ آز کَرٕ بہٕ بٔڑ ژوٗر، تاکہِ پَتہٕ کَرٕ بہٕ آرام۔ شاباش، پَتہٕ کَرٕ بہٕ، مےٚ میلہِ فٲیدٕ، پَتہٕ کَرٕ بہٕ آرام۔ فرماوان، یہِ چھُ گژھان أکِس بادشاہ سٕنٛدِس گَرَس منٛز ژوٗر کَرنہٕ خٲطرٕ۔ تَتی چھُ مال آسان، چھُنہ آسان؟ ییٚلہِ ژوٗر کَرنہٕ خٲطرٕ چھُ گژھان، اَتہِ چھُ آسان بادشاہ تہٕ بیٚیہِ أمۍ سٕنٛدۍ خاندارِنۍ، یِم چھِ آسان پنٛنِس کمرس منٛز گُفتگوٗ کران۔ کیٛاہ چھِ آسان کران؟ فرماوان، یِم چھِ گُفتگوٗ آسان کران، یہِ ژوٗر چھُ یِہٕنٛز کتھ آسان بوزان۔ أمِس چھُنہ خیال تھاوُن۔ یُتھُے یِہٕنٛز کتھ چھُ بوزان، فرماوان، یِم چھِ کران کتھٕ، یہِ خاندارِنۍ چھِ پنٛنِس بادشاہس ونان، دَپان چھِس کہِ اَسہِ چھِ کوٗر، یہِ چھِ بالغ گٔمٕژ، یہِ چھِ خانٛدرس لایق گٔمٕژ، یہِ چھِ جوان گٔمٕژ، اَسہِ پزِ أمِس وۄنۍ نکاح کَرُن، مگر أسۍ کَرو أمِس کٲنٛسہِ نیک لٔڑکَس سۭتۍ۔ یہِ ووٚتھُس خاندار، یعنی بادشاہ، دوٚپنَس، آ، یہِ ہن چھُ پوٚز، اَسہِ چھَنہٕ مالٕچ ضروٗرت، اَسہِ چھُ اللہ تعالیٰ ہَن واریاہ سوٗزمُت، أسۍ کَرو کما ہٮ۪کو کوٗشِش، اَسہِ گوٚژھ نیکوکار لٔڑکہٕ میلُن، اگر کانٛہہ نیکوکار لٔڑکہٕ میلیو، أسۍ ژھٕنو أمِس نکاح کٔرِتھ۔ یِم چھِ یِہوٚے کَتھ کَران، تہٕ ژوٗرَس کیٛاہ چھُ اِرادٕ؟ سٲری ؤنِو، ژوٗر کَرنُک لۄکٹُے نہٕ، أمۍ چھُ پٕلان کوٚرمُت بٔڑ ژوٗر کَرٕ بہٕ۔ مگر یُتھُے أمۍ یِم کَتھٕ بوزٕ، گُفتگوٗ بوٗز، فرماوان، أمۍ بدلو اِرادَے۔ دوٚپُن، چھُنہ صلاح، بہٕ بَنہٕ نیک۔ شاباش، بہٕ کیٛاہ بَنہٕ؟ کَمہِ خٲطرٕ؟ تاکہِ بادشاہ کَرِ پنٛنہِ کورِ نکاح مےٚ سۭتۍ۔ فرماوان، یہِ درٛاو واپَس۔ یُتھُے گَرٕ گوٚو، أمۍ لَگوو بُزرگی ہُنٛد لباس۔ سٲنۍ پٲٹھۍ أسۍ چھِ منٛزٕ لگاوان، لگووُن لباسا وباسا زبردست پٲٹھۍ، اَصٕل پٲٹھۍ۔ گوٚو أکِس، یُس زَن بادشاہَس مکان چھُ، أتھۍ مکانَس لَرِ چھِ نزدیٖک اَکھ مسجد، گوٚو أتھۍ مسجد منٛز۔ گوٚو أتھۍ، فرماوان چھُ أتھۍ مسجد منٛز ذِکر و اذکار کران، دروٗد پران، نوٲفِل پران، عبادت کران، باقٕے چیٖز، کثرت کران۔ کیٛازِ؟ سٲری لُکھ وٕچھن، یہِ چھُ واریاہ مُتقی۔ اور یہِ خبر کس نِش واتہِ؟ بادشاہس نِش۔ اور بادشاہ کیٛاہ کرِ؟ سُہ کرِ پننہِ کورِ نکاح مےٚ سۭتۍ۔ ییٚلہِ یہِ نیکن منٛز نیکی چھُ زیادٕ زیادٕ کران، نفلہٕ پران، باقٕے چیٖز، ساروٕے لُکو وٕچھ نا، خبر کوٚت وٲژ؟ بادشاہس نِش۔ لُکن چھِ پتہ لگان، بادشاہ چھُ یِتھ پٲٹھۍ، أمِس چھُ نکاح کرُن کورِ۔ یِمو دوٚپ بادشاہس، فلٲنۍ شخص حظ چھُ مسجد منٛز آمُت، أمِس ہیوٗ نیکا تہِ چھُنہٕ، یہِ حظ چھُ دۄہس راتس آسان مسجد منٛز نٮ۪ماز پران، عبادت کران، رۄب سٕنٛدِس ریاضتس منٛز مشغوٗل آسان۔ یُتھُے وزیرن حُکم، یہِ پیغام واتنوو، فرمووُن بادشاہن دیُتُس حُکم، دوٚپُس، ژٕ کر کٲم، ژٕ نہِ أمِس کینٛہہ تحائف، ژٕ نہِ أمِس کینٛہہ تحائف، یعنی تحفہٕ نِس، اور بیٚیہِ دِس نکاحُک پیغام۔ دوٚپُس، بادشاہ چھُ ونان، بہٕ کرٕ پننہِ کورِ نکاح۔ یہِ اوس نا نیکٕے ژھانڈان، أمِس میلیو نا نیک۔ فرماوان، ییٚلہِ وۄنۍ یہِ بادشاہ چھُ أمِس وزیرس سۭتۍ پیغام سوزان، وزیر چھُ أمِس شخصس نِش حٲضِر گژھان، دپان چھُس، بہٕ حظ سوٗزُس بادشاہن، بہٕ چھُس اکھ وزیر، بہٕ سوٗزُس بادشاہن پننہِ طرفہٕ، تٔمۍ سوٗزی ژےٚ کینٛہہ تحفہٕ، اور اتھ سۭتۍ سۭتۍ چھُے ژےٚ بیٛاکھ پیغام۔ کیٛاہ؟ أمِس چھا تحفس سۭتۍ غرض کِنہٕ پیغامس سۭتۍ؟ نہ، سٲری ؤنِو، پیغامس سۭتۍ چھُس نا۔ فرمان دوٚپنس، تحفن چھُ سہل، ژٕ وَن مےٚ پیغام کیٛاہ ووٚن مےٚ؟ مگر یُتھُے أمۍ وزیرن دوٚپ، دوٚپنس، پیغام چھُ یہِ، بادشاہ چھُ دپان، بہٕ کرٕ پننہِ کورِ نکاح ژےٚ سۭتۍ، تِکیٛازِ ژٕ چھُکھ نیک، سُہ اوس ژھانڈنٕے نیکوکار، لہذا ژٕ چھُکھ نیک، تٔمِس چھُ پتہ لٔجمٕژ ژٕ چھُکھ نیکوکار، سُہ چھُ یژھان پننہِ کورِ نکاح کرُن ژےٚ سۭتۍ۔ یہِ کیٛاہ گژھِ کرُن؟ اَتہِ تھَس سٔنۍزیو، یہِ کیٛاہ گژھِ کرُن؟ یہِ گژھِ نا وۄٹہٕ تُلُن؟ یہِ گژھِ نا خۄش گژھُن؟ یہِ گژھِ نا دَپُن، اَہن حظ، ٹھیٖک چھُ، بہٕ حظ چھُس، مےٚ ؤنِو کر کرُن نکاح، مےٚ دِیِو ڈیٹ لیٖکھِتھ جلدی پہم، بہٕ اوسُس أتھۍ پرٛاران، گژھِ نا وَنُن؟ وَنُن گژھِ کِنہٕ نہٕ؟ مگر وٕچھِو رۄب سُنٛد عنایت، وٕچھِو رۄب سُنٛد فضل، رۄب سُنٛد کمال، رۄب سُنٛد ہدایت کیٛاہ چھُ آسان۔ فرماوان، أمۍ دوٚپُس، دوٚپنَس، بہٕ وَنَے ژےٚ اَکھ کَتھا۔ دوٚپنَس، وَن حظ۔ دوٚپنَس، مےٚ چھُنہٕ نکاح منظوٗر۔ اللہ اکبر۔ مےٚ چھُنہٕ نکاح منظوٗر۔ دوٚپنَس، کیٛازِ چھُنہٕ نکاح منظوٗر؟ دوٚپنَس، ژےٚ چھُے بہٕ باسان نیک، مگر بہٕ چھُسے نہٕ نیک۔ مےٚ کوٚر یہِ اکھ ڈرامہ۔ مےٚ بوٗز بادشاہ چھُ یِتھ پٲٹھۍ یژھان پننہِ کورِ خٲطرٕ نیکوکار۔ مےٚ لاجے اَوَے نیکی کرنہِ۔ بہٕ چھُسے نہٕ نیکوکار، بہٕ چھُسے لگان ژوٗر کران۔ بہٕ چھُسے اکھ ڈاکوٗ، بہٕ چھُسے اکھ ژوٗر۔ لہذا اتھ غلط فہمی منٛز مہٕ روز۔ بادشاہس باسیو بہٕ چھُس نیک، مگر یہِ چھُنہٕ حقیٖقت۔ حقیٖقت کیٛاہ چھِ؟ حقیٖقت چھِ بہٕ چھُس، لہذا مےٚ چھُنہٕ یہِ منظوٗر۔ فرماوان یہِ وزیٖر ووٚتھُس، دوٚپنَس، اَدٕ اگر وۄنۍ ژےٚ ٲختی تہِ کوٚرُتھ، مگر ژےٚ آفر چھُ یہِ، چھُس نا؟ بادشاہس کَتہِ چھِ پَے ژےٚ کیٛاہ کوٚرُتھ؟ یہِ چھِ مےٚ یوت پَے، بہٕ وَنہٕ سٕے نہٕ۔ کر قبوٗل تہٕ کر نکاح۔ ژٕ اوٚتام اوسُکھ تمنا کران، ژےٚ اَمہِ خٲطرٕ ییٖژاہ مشقت کٔر، ژےٚ مسجد منٛز عبادت کٔرٕکھ، وۄنۍ کر ژٕ یہِ قبوٗل، کر ژٕ نکاح۔ فرماوان یہِ ووٚتھُس جواب، دوٚپنَس، وۄنۍ یِیَم نہٕ نکاحس سُہ مَزٕ کینٛہہ، یُس مَزٕ رۄب سٕنٛدِس عبادتس منٛز آو۔ یُس مَزٕ مےٚ رۄب سٕنٛدِس گرس منٛز عبادت کرنس آو، یُس مَزٕ مےٚ نوٲفِل پرنس، باقٕے ذِکر و اذکار کرنس آو، سُہ مَزٕ یی نہٕ وۄنۍ أمِس کورِ سۭتۍ نکاح کرنس۔ مےٚ گٔے تِم سٲری تمنا ختم۔ مےٚ ترٛایو وۄنۍ ژوٗرٕ تہِ، بہٕ چھُس وۄنۍ توبہٕ کران کہِ اللہ تعالیٰ گوٚژھ میانٮ۪ن گۄنہَن مغفرت کرُن۔ بہٕ کرٕ نہٕ وۄنۍ ژوٗر تہِ، نہ کرٕ بہٕ وۄنۍ نکاح تہِ کِہیٖنۍ، بلکہِ بہٕ کرٕ رۄب سٕنٛز عبادت۔ یہِ کَمہِ سۭتۍ؟ ییٚلہِ رۄب سٕنٛدِس گرس منٛز ٹھہریو، اَتی کٔرٕن عبادت۔ اوس یہِ ژوٗر، أمِس ٲس یہِ تہِ ٲس ژوٗرٕے۔ یہِ کَرے أمۍ ڈونٛگ، اوس نہ، مگر اللہ تعالیٰ ہن دیُتُس ہدایت۔ کَمہِ سۭتۍ؟ ییٚلہِ یہِ مسجد منٛز ٹھہریو۔ لہذا یِم اعتکاف کرن وٲلۍ آسن، ییٚلہِ یِم تہِ، یِم ما چھِ ژوٗر آسان، یِم ما چھِ شرٲبۍ آسان، یِم حظ اعتکافس آسان، ژوٗر چھا ییٚتہِ اعتکافس اژان؟ نہ، رُتُے چھُ اژان۔ تو ییٚلہِ وۄنۍ یہِ ژوٗر رۄب سٕنٛدِس گرس منٛز بیٚہہِ، اعتکاف کوٚرُن نہٕ کینٛہہ، کینٛژس وقتس خٲطرٕ عبادت کرِ، أمۍ سُنٛد دل بدلایہِ اللہ تعالیٰ، أمِس کرِ اللہ تعالیٰ ہدایت۔ اب جو اللہ تعالیٰ کی رضا کے لیے نیک انسان اس اللہ تعالیٰ کے گھر میں 10 دن ٹھہر کر رب کی عبادت کرے گا، تٔمِس انسان سُنٛد حال کیٛاہ آسہِ؟ تٔمِس کرِ نا اللہ تعالیٰ رحم، تٔمِس کرِ نا اللہ تعالیٰ ہدایت؟ لہذا أسۍ منٛگو دعا، اللہ تعالیٰ کٔرِن اعتکاف کرن والٮ۪ن تہِ ہدایت اور اَسہِ تہِ کٔرِن ہدایت۔ یِم یَتھ اعتکاف کرنہٕ خٲطرٕ ریڈی چھِ، تیار چھِ، اللہ تعالیٰ دِیِن تِمن تار، اللہ تعالیٰ کٔرِنکھ اَمیُک اجر عطا۔ پروردگار عالمیٖنہ، یِم نہٕ تیار چھِ، اَسہِ تہِ یَژھ اعتکاف کرُن۔ رب العالمیٖنہ سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس اہل و عیالس پٮ۪ٹھ کر رحم۔ پروردگار عالمیٖنہ سٲنۍ نیک حاجات کر روا۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ یہِ چھُ بٮ۪مار اکھ، أمِس چھِ 20 لچھ ٹُو 30 لچھ لگان خرچہٕ۔ کوٗتاہ؟ 20 لچھ ٹُو، یِم چھِنہٕ 20,000 تہٕ 20 رۄپیہِ یا 2,000، 20 لچھ۔ أسۍ ہٮ۪کو نہٕ یہِ ذہنس منٛز أنِتھ، 20 لچھ کوٗتاہ گوٚو۔ یہِ چھُ تٔمِسٕے پتہ آسان، ییٚمِس یِم ضروٗرت لگن۔ اَسہِ چھُ وقتس آسان رۄپیَس 10,000 ضروٗرت، أسۍ چھِنہٕ تِم ہٮ۪کان ایفورڈ کٔرِتھ۔ لہذا چھُ گُزٲرِش، یہِ چھُ شخص بٮ۪مار، صحیح بٮ۪مار، أمِس چھِ لگان 20 ٹُو 30 لچھ۔ تُہۍ کٔرِو پانہٕ ؤنۍ حساب، اَسہِ کوٗتاہ پَزِ أمِس معاونت کَرٕنۍ۔ لہذا چھُس بہٕ گُزٲرِش کران، یِمو چھِ چِٹھۍ سوٗزمٕژ، یِمن عبدالسلام چھُ یِمن ناو، یِمن کٔرۍزیو، کیٛاہ چھُ؟ اچھا، ٹھیٖک۔ تو یِمن خٲطرٕ کٔرۍزیو بھرپوٗر تعاونت، چوٗنٛکہِ تۄہہِ چھو پَیی، آز چھُ رٮ۪تھٕے خرچاونُک رٮ۪تھ، چھُنہ؟ صدقہٕ خیرات، تُہۍ سوٗزوٕ چِٹھۍ کہِ صدقہٕ تہٕ خیرات، چھُنہ؟ تُہۍ چھُ سارنٕے پَے، صدقہٕ کَرُن چھُ ثواب، چھُنہ؟ زکوٰۃ دِنۍ چھِ فرض، چھا کِنہٕ نہٕ؟ چھا حظ پَے کِنہٕ نہٕ؟ اَسہِ منٛز چھا کانٛہہ سُہ، ییٚمِس نہٕ پَیی چھِ صدقہٕ کیٛاہ گوٚو؟ اَسہِ منٛز چھا کانٛہہ، ییٚمِس نہٕ پَیی چھِ زکوٰۃ کیٛاہ گوٚو؟ ما چھُ۔ مگر أسۍ چھِنہٕ توتہِ دِوانٕے۔ اَسہِ اگر 50,000 کھسن زکوٰۃ، أسۍ دَپان، وَلہٕ 20,000 دِمو، یہِ گوٚو کَم۔ 20,000 گوٚو کَم، چھِنہ وَنان؟ مگر یہِ کَتہِ پَزِ نہٕ کَرُن۔